فابکی للحسین ابن امیر المومنین، تیٚلہِ ٲسۍ حسین علیہ السلامس ودان۔ کیازِ ٲسۍ ودان؟ فانہ، أتی چھِ ونان، سُہ ہسا آو کِتھ کٔنۍ ذبح کرنہٕ؟ ذبیحہ، سُہ آو تِتھ کٔنۍ ذبح کرنہٕ، سُہ آو تِتھ کٔنۍ شہید کرنہٕ، کما یذبح الکبش، یِتھ کٔنۍ اکھ جاناوار چھِ یِوان ذبح کرنہٕ، تِتھے کٔنۍ آو حسین علیہ السلام بے دردی سان ذبح کرنہٕ۔ تَمہِ پتہٕ پھاوان، وقتل معه من اہل بیته، تٔمِس سۭتۍ آے بیٚیہِ تہِ کیٛاہ شہید کرنہٕ، تِم تہِ آے یِتھے کٔنٮ۪تھ شہید کرنہٕ، 18 رجلا، تِم ٲسۍ 18 جوان، تِم ٲسۍ 18 نفر اَمے اہلِ بیتٕکۍ، اَمے اہلِ خاندانٕکۍ، یِم امام حسین علیہ السلامس سۭتۍ میدانِ کربلاہس منٛز وٲتۍ۔ کَمہِ دۄہ کوٚرُکھ ورود؟ ییٚمہِ دۄہ 2 محرم اوس، اَمہِ دۄہ کوٚر یِمو میدانِ کربلاہس منٛز ورود۔ یَتھ منٛز فرماوان چھِ پانہٕ امام حسین علیہ السلام، ییٚمہِ ساتہٕ اَتھ میدانِ کربلاہس منٛز واتان چھِ، تَمہِ پتہٕ چھِ یِمن بنی ازرقن لُکن کُن مُخٲطِب سوال کران، فرماوان چھُکھ، یَتھ کیٛاہ چھِ یَتھ زٔمیٖنہِ ناو؟ فرماوان چھُس، اَکھ چھُس ناو غاصریہ، تَمہِ پتہٕ چھُکھ فرمان، بیٚیہِ چھُس کانٛہہ ناو؟ فرماوان چھُس، قتیلے نینوا شق الفرات۔ تَمہِ پتہٕ چھُس وَنان، بیٚیہِ کانٛہہ کربلا، بیٚیہِ کانٛہہ ناو چھُسا؟ فرماوان چھُس، کربلا۔ یِہوٚے چھُ سون مقام، یَتھ پٮ۪ٹھ اَسہِ ییٚتہِ قیام کَرُن چھِ، یَتھ پٮ۪ٹھ سون یہِ قۄربٲنی دِنۍ چھِ، تاکہِ اسلام روزِ زِندٕ، تاکہِ اسلام روزِ زِندٕ، یَتھ پٮ۪ٹھ امام حسین علیہ السلامن پنُن اہل و عیال کیٛاہ اَتھ پٮ۪ٹھ قۄربان کوٚر۔ ییٚمہِ ساتہٕ یِم مدیٖنہٕ منٛز درٛایہِ، اکھ شخصا اکھ وَنان، بہٕ ہسا اوسُس وٕچھان، ییٚمہِ ساتہٕ یِم اَمہِ منٛز خروٗج کوٚر مکہٕ منٛز، یہِ مدیٖنہٕ منٛز مکہٕ پٮ۪ٹھ یور درٛاے، ییٚلہِ یہِ خۭمہٕ منٛز نیران اوس، اَمہِ پتہٕ فرمان اکھ شخصا، بہٕ ہسا روٗدُس کوٗنس منٛز۔ مےٚ ہسا دوٚپ، بہٕ کرٕ ہا اَتھ کُنَن غور و فکر، اگر یِم سفر کران چھِ، عرب ترٛاوان، مدیٖنہٕ ترٛاوان چھِ، یِم کیٛازِ چھِ یہِ شہر ترٛاوان، بیٚکِس کُن چھِ سفر کران؟ اَمہِ پتہٕ چھِ فرماوان، بہٕ ہسا روٗدُس کوٗنس منٛز، مےٚ ہسا وُچھ أکہِ خۭمہٕ منٛز، أکہِ دروازٕ کِنۍ وُچھ مےٚ اکھ، مےٚ ہسا وُچھ اکھ بیٖباہ نیران، ییٚمِس مےٚ وُچھ دٔچھِنۍ تہِ کھووُر وُچھ مےٚ زٕ شہزاد، أکِس اوس ناو حسن ابن علی، بیٛاکھ ہسا اوس علی اکبر علیہ السلام۔ ییٚمہِ ساتہٕ أمۍ معلوٗم کوٚر، ییٚمہِ ساتہٕ أمۍ یِمو اوٗنٹس سوار کھوٚت، اوٗنٹ بیٚہنوو، اَتھ پٮ۪ٹھ سوار اوس کھسُن، برٛونٛہہ برٛونٛہہ اوس علی اکبر، پتہٕ پتہٕ اوس حسن مجتبیٰ، امام حسن ابن علی۔ قاسم ابن علی، قاسم ابن حسن علیہ السلام۔ ییٚمہِ ساتہٕ یِم أمۍ سوار کھوٚت، یۄس یہِ بیٖب ٲس، یہِ ہسا ٲس امام علی علیہ السلام سٕنٛز لۄکٕٹ کوٗر، ییٚمِس ناو اوس اُمہِ کلثوم۔ تَمہِ پتہٕ وُچھ مےٚ بیٛاکھ، ییٚمہِ ساتہٕ بیٛاکھ بیٖبا درٛاے اَمہِ قٲفلہٕ منٛز، ییٚمہِ ساتہٕ اَمہِ منٛز یہِ درٛایہِ، أمِس منٛز وُچھ مےٚ دٔچھِنۍ تہِ کھووُر تہِ وُچھمَس شہزاد زٕ، برٛونٛہہ تہٕ پتھ کُن تہِ وُچھمَس۔ مےٚ ہسا ییٚلہِ معلوٗم کوٚر، ییٚمہِ ساتہٕ یِمو یہِ اوٗنٹس سوار ہیوٚت کھسُن، یہِ ہسا آیہِ بہتریٖن احترام سان آیہِ یہِ سوار کرنہٕ۔ مےٚ ہسا کوٚر یہِ دریافت، یُس پتہٕ پتہٕ اوس، برٛونٛہہ برٛونٛہہ کُس اوس۔ ییٚمہِ ساتہٕ مےٚ معلوٗم کوٚر، ییٚمہِ ساتہٕ معلوٗم کوٚر، اَتہِ ہسا آو جوابس منٛز آو وننہٕ، اکھ اوس یِہوٚے قاسم بن حسن علیہ السلام، بیٚیہِ اوس علی اکبر، بیٚیہِ برٛونٛہہ برٛونٛہہ کُس اوس؟ قداوار جناب ابوالفضل عباس علیہ السلام، بیٚیہِ اوسُس جناب سید الشہداء صلوات اللہ علیہا۔ ییٚمہِ ساتہٕ یِم اوٗنٹس سوار آیہِ کرنہٕ، پانہٕ کھٲج سید الشہداءن اوٗنٹس پٮ۪ٹھ سوار۔ ییٚمہِ ساتہٕ پانس واتنس پٮ۪ٹھ سوار کھٔژ، ؤلِو واتو میدانِ کربلاہس منٛز۔ ییٚمہِ ساتہٕ یہِ اَتہِ گیٖرا گوٚو میدانِ کربلاہس منٛز، ییٚمہِ ساتہٕ اکھ عام، اکھ ییٚمہِ ساتہٕ امام حسین سپاہین تخت تاراج کوٚرُکھ، أکیٛاہ آیہِ تمام شہید کرنہٕ۔ تتھ میدانِ کربلاہس منٛز اوس جناب زینب صلوات اللہ علیہا۔ ییٚمہِ ساتہٕ جناب زینب صلوات اللہ میدانِ کربلاہس منٛز ٲس، کِتھ کٔنۍ ٲس؟ تہٕ دپان راوی کران بیان، ییٚمہِ ساتہٕ آیہِ بہتریٖن احترام سان آیہِ، عزتہٕ سان آیہِ، کتہِ ہُتہِ اوٗنٹس سوار کرنہٕ، ییٚمِس 18 بٲے ٲسۍ پانس سۭتۍ سۭتۍ، وٕنکیٚس چھِ میدانِ کربلاہس منٛز بے پردٕ تہٕ بے سایہِ پننِس بٲیِس کُن دِوان صدا، دپان چھِس، میانہِ بایہِ عباس بایہِ، ژٕ آے مےٚ احترام سان انیتھس میدانِ کربلاہس منٛز واتنوتھس با عزت احترام سان۔ ولہٕ وٕچھ وٕنکیٚس میون، بہٕ چھسے وٕنکیٚس بڑٕ نٔنۍ، ولہٕ انکھ نا سُہ پردٕ، ییٚمہِ سۭتۍ میون سر مُبارک پردٕ کرٕ ہا، بہٕ چھُسے وٕنکیٚس بیٚیہِ سار تہٕ بیٚیہِ پردٕ چھُسے یتھ میدانِ کربلاہس منٛز۔ لعنت اللہ علی قوم۔